السلام علیکم پیارے بچو، آز پرو أسۍ سیکنڈ کلاسُک اردو۔ ٹاپک سون چھُ پیاسا کوا۔ بہٕ پرٕ، سۭتۍ سۭتۍ وَنہٕ اَتھ معنی تہِ، تہٕ تُہۍ بوٗزِو غورٕ سان۔ ایک کوا پیاسا تھا، وہ پانی کی تلاش میں نکلا۔ دَپان اکھ کاو اوس ترٛیش ہوٚت، سُہ درٛاو ترٛیش گارنہِ۔ وہ ادھر اڑا ادھر اڑا، لیکن اسے پانی کہیں نظر نہ آیا۔ دَپان سُہ لوٚگ اورٕ یورٕ وۄڈنہِ، مگر ترٛیش لٔج نہٕ تٔمِس کُنے اَتھِ۔ پانی تلاش کرتے کرتے وہ ایک باغ میں پہنچا۔ ترٛیش گاران گاران ووت سُہ أکِس باغس منٛز۔ باغ میں اسے ایک گڈھا نظر آیا۔ باغس منٛز پیٚیہِ أمِس نظر أکِس نٔٹِس پٮ۪ٹھ۔ اس نے گڈھے میں پانی دیکھا۔ اَتھ نٔٹِس منٛز وُچھ أمۍ آب۔ کوے نے گڈھے میں گردن ڈالی۔ أمۍ کاوَن ترٛوو اَتھ نٔٹِس منٛز گردن، مگر اس کی چونچ پانی تک نہ پہنچی، مگر أمِس وٲژ نہٕ چونٛچ اَتھ آبَس تٲنِتھ کینٛہہ، کیونکہ گڈھے میں پانی کم تھا، کیٛازِکہِ اَتھ نٔٹِس منٛز اوس آب واریاہ کم۔ کوا سوچ میں پڑ گیا۔ کاو لوٚگ سونٛچنہِ کہ پانی تک کیسے پہنچے، کہِ اَتھ آبَس تٲنِتھ کِتھ کٔنۍ واتناوٕ بہٕ پَنٕنۍ چونٛچ، بہٕ کِتھ کٔنۍ چَمہٕ یہِ آب، یہِ ترٛیش کِتھ کٔنۍ چَمہٕ بہٕ۔ کافی غور و فکر کے بعد اسے ایک ترکیب سوجھی۔ واریاہ غور کرنہٕ پتہٕ آو أمِس اکھ ترکیب اکھ سوٗنٛچ أمۍ، اکھ طریٖقہٕ اکھ سوٗنٛچ أمۍ۔ وہ اڑا کہیں سے ایک کنکر اٹھا لایا۔ أمۍ کوٚر وُڑو بیٚیہِ تہٕ أنِن کَنہِ پھوٚل اکھ۔ اس نے وہ کنکر گڈھے میں ڈال دیا۔ یہِ کَنہِ پھوٚل ترٛووُن اَتھ نٔٹِس منٛز۔ پھر وہ ایک اور کنکر لایا۔ اَمہِ پتہٕ وُڑیو یہِ بیٚیہِ، اوٚنُن بیٚیہِ اکھ کَنہِ پھوٚل اکھ اور اسے بھی گڈھے میں ڈال دیا۔ یہِ کَنہِ پھوٚل تہِ ترٛووُن اَتھ نٔٹِس منٛز۔ اسی طرح وہ کئی کنکر لایا اور گڈھے میں ڈالتا گیا۔ یِتھ کٔنۍ أنۍ أمۍ واریاہ کَنہِ پھٔلۍ تہٕ گوٚو یہِ اَتھ نٔٹِس منٛز یِم کَنہِ پھٔلۍ ترٛاوان۔ پانی کچھ اوپر آ گیا۔ یِتھ کٔنۍ کھوٚت آب ہیوٚر کُنَتھ اَمہِ نَٹہِ منٛز، لیکن کوے کی چونچ پانی تک پھر بھی نہیں پہنچی، مگر کاوَس وٲژ نہٕ اَمہِ پتہٕ تہِ اَتھ آبَس تٲنِتھ چونٛچ کینٛہہ۔ ییٖتۍ کَنہِ پھٔلۍ ترٛٲیِتھ تہِ، آب ہیوٚر کھٔسِتھ تہِ وٲژ نہٕ أمِس چونٛچ اَتھ آبَس تٲنِتھ کینٛہہ۔ کوے نے ہمت نہ ہاری۔ دَپان أمۍ کاوَن مٲنۍ نہٕ ہار کینٛہہ۔ وہ کنکر لاتا گیا، سُہ گوٚو کَنہِ پھٔلۍ اَنان اور گڈھے میں ڈالتا گیا، اور اَتھ نٔٹِس منٛز گوٚو سُہ ترٛاوان۔ اس طرح پانی اوپر آ گیا۔ تہٕ اَمہِ پَتہٕ یِتھ کٔنۍ کھوٚت، یہِ گوٚو کَنہِ پھٔلۍ اَتھ منٛز ترٛاوان ترٛاوان تہٕ آب کھوٚت ہیوٚر۔ کوا بہت خوش ہوا، کاو گوٚو واریاہ خۄش۔ اس نے جی بھر کر پانی پیا، یَڈ بٔرِتھ چیٚیہِ أمۍ ترٛیش اور کانٛے کانٛے کرتا ہوا اڑ گیا، تہٕ کانٛے کانٛے کران کران وُڑیو۔ شُکریہ بچو، یہِ اوس أزیُک سبق پیاسا کوا۔ اَمِکۍ سوال کرو أسۍ انشاءاللہ صُبحَس۔ شُکریہ۔